تیٚلہِ بڑِ ؤنِو سٲری کمن؟ محبن، لولہٕ والٮ۪ن۔ کیٛاہ؟ وٕٹھن میچھر، زبٲنۍ پھیرن تراوٹھ۔ از چھِ لُکھ ژھانڈان دٔلیٖل، دپان یہِ چھا جٲیز کِنہٕ ناجٲیز؟ تُہۍ ہسا چھِو نامِ نبی ہٮ۪وان، پتہٕ چھِو کران بوسہٕ، یہِ چھا جٲیز کِنہٕ؟ تیٚلہِ بڑِ ؤنِو سٲری کیٛاہ؟ یہِ چھا جٲیز کِنہٕ؟ مےٚ دوٚپُس بہٕ دِمہٕ اتھ زٕ دٔلیٖل مختصرٕے۔ دوٚپُن کیٛاہ؟ مےٚ دوٚپُس اکھ دِمہٕ بہٕ گۄڈٕ عقلی دٔلیٖل۔ دوٚپُن یہِ کیٛاہ مطلب؟ مےٚ دوٚپُس مےٚ وَن مٔنۍ کرٕنۍ چھا محبتٕچ علامت کِنہٕ عداوتٕچ علامت؟ تیٚلہِ سٲری ؤنِو، یہِ سوال پرہو بہٕ۔ کُنہِ تہِ چیٖزس کِس کرُن، مٔنۍ کرٕنۍ، بوسہٕ کرُن، یہِ کمِچ علامت؟ بولیے، محبتٕچ علامت۔ تو مسئلہ حل ہو گیا۔ اتھ نہ چھَنہٕ دلیٖل دِنٕچ مےٚ زیادٕ ضروٗرت۔ یہ گوٚو مسئلہ حل۔ دوٚپُن نہ حظ، مٔنۍ کرٕنۍ چھِ محبتٕچ علامت، بس، بات ختم ہو گئی ہے۔ اب نام محمد کے ساتھ محبت ہوگی تو چومو، نہیں ہوگی تو مت چومو۔ تو یہ ہے اہل محبت کی پہچان، چومنا۔ بولیے جوانو، چومنا اہل محبت کی پہچان۔ از چھِ لُکھ دَپان، یہِ گوٚو شرک۔ مےٚ دوٚپ، اَمیُک بڑٕ عجیٖب چھُ یِمن لُکن ہٕنٛز عقل۔ دوٚپُکھ، کیٛازِ؟ مےٚ دوٚپُکھ، اگر مٔنۍ کرٕنۍ شرک گوٚو، خۄدایَس چھا مٔنۍ یِوان کرنہٕ؟ بلکہ چومنا شرک سے بچاتا ہے۔ چومنا، تلا بڑِ ؤنِو سٲری جوانو، چومنا، کیا خدا کو بوسہ کر سکتے ہیں؟ دوٚپُکھ، تہِ کیٛاہ مطلب گوٚو؟ مےٚ دوٚپُکھ، ییٚلہِ اَسہِ نامِ محمدس مٔنۍ کٔر، اَسہِ دیُت ثٲبت کٔرِتھ ہمارا نبی خدا نہیں ہے۔ کیونکہ خدا کو چوما نہیں جا سکتا۔ خدا کو چوما نہیں جا سکتا۔ جب ہم نے نبی کے نام کو چوم لیا تو ہم نے سمجھ لیا کہ ہمارا نبی خدا نہیں ہے۔ محبت سے بولو جھوم کے سبحان اللہ۔ وٕٹھن میچھر، زبٲنۍ پھیران تراوٹھ۔ وٕٹھن میچھر، زبٲنۍ پھیران۔ پرُن ییٚلہِ چھُس ہٮ۪وان نامِ محمد، پرُن ییٚلہِ چھُس ہٮ۪وان نامِ۔ از چھِ بے سکوٗنی غٲلب سانٮ۪ن جوانن، بُزرگن، ماجن، بیٚنٮ۪ن۔ ؤلِو بوٗزِو، یہِ بے سکوٗنی کتہِ ژلہِ، یہِ بے آرٲمی ژےٚ کتہِ ژلہِ، یہِ بے راحتی ژےٚ کتہِ ژلہِ؟ عاشق چھُے دپان، روحس راحت، دلس تسکین تِمو لوٚب، روحس راحت، دلس تسکین تِمو لوٚب، وظیفہ یِم پران۔ مرحبا، وظیفہ یِم پران نامِ۔ تو میانیو عزیزو، میانیو بزرگو۔